یونس و خضر ہو، الیاس کی حضرت موسیٰ، وقت ان پر وقت ان پر بھی جو آیا تو علی آیا، حق عرفان جو آیا تو علی آیا، گر تھا اللہ کا موجود مکی کوئی نہ تھا، کوئی آئے گا یہاں یہ بھی یقین کوئی نہ تھا، درج و دیوار میں درج و دیوار میں آیا تو علی یاد آیا، حق عرفان جب آیا تو علی یاد آیا، سینکڑوں سورما تھے اور پہلوان ہزار، سینکڑوں سورما تھے اور پہلوان ہزار، جو تھے خیبر میں سبھی یار مگر میرے یار، مرد کا ذکر جب مرد کا ذکر جب آیا تو علی یاد آیا، حق عرفان جب آیا تو علی جسم کے ایک سے دو ٹکڑے برابر دیکھیں، خون میں برسات ہوئی اڑتے ہوئے سر دیکھیں، رن میں عباس جب رن میں عباس جب آیا تو علی یاد آیا، حق عرفان جب آیا تو علی یاد آیا، حق عرفان جو پایا تو نعرہ حیدری، جزاک اللہ، اللہم صلی علی محمد و آل محمد و اجل فرج، جزاک اللہ، علی امام من اس و من غلام علی، علی امام من اس و من غلام علی، ہزار جان فدائے نام علی، بس تہ درمیان روزن اسرائیل تو وند موج دعوت حجت الاسلام والمسلمین جناب مولانا شیخ غلام رسول نوری صاحب تم تراؤن ازکس دہس پہ روشنی تو یہند استقبال کرو تس اکہ بلند سلوات سے فدی محمد والی محمد علی بلند سلوات، السلام علیکم ورحمۃ اللہ وبرکاتہ، وعلیکم السلام ورحمۃ اللہ وبرکاتہ، لا حول ولا قوۃ الا باللہ العلی العظیم، حسبنا اللہ ونعم الوکیل، نعم المولا ونعم النصیر، أعوذ بالله السميع العليم من الشيطان الرجيم، بسم الله الرحمن الرحيم،
الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله لقد جاءت رسل ربنا بالحق والصلاة والسلام على النبي الأمي المكي الهاشمي القرشي المدني السيد البهية والسراج المضيء نقطة دائرة الوجود صاحب المقام المحمود وصاحب الوقار وسكينة المدفون بأرض مدينة العبد المؤيد والمصطفى الأمجد ورسول المصدد أبي القاسم محمد وعلى آله الطيبين الطاهرين المعصومين المظلومين الغر الميامين المنتجبين الأكرمين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا اللهم صل على محمد ولعنة الله على أعدائهم وقتلتهم وغاصبي حقوقهم ومنكري فضائلهم أجمعين من الآن إلى قيام يوم الدين أما بعد فقد قال سبحانه تبارك وتعالى في محكم كتابه المبين وفرقانه المتين وهو أصدق الصادقين وقوله الحق بسم الله الرحمن الرحيم اليوم يئس الذين كفروا من دينكم فلا تخشوهم واخشوني اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا صلوات محمد اللهم صل على ارباب ایمان ات وصل کوهن شک عید اکبر چونکس الحمدللہ عظیم عید مگر ام سات کا عید شاسان یل اس کوس مبارک بدی دن شت گسان سچ طور عید یان ضرور دیوا لہذا از حساب بر عید عید ولایت عید امامت عید مودت لہذا از شاس عید یان رٹو مگر کس نش رٹو تس جنابس نش رٹو یم اس آلو کور ات میدانس کن یت میدان عید ولایت ونان صلوات بری بر محمد لہذا خلاق کائنات پروردگار عالم یم سند حکم سی عید آئی وجودس مز تمس کو رابطہ کرت کیا حاجت مندن حاجات مد نظر تروت بیمارن ہز بیماری نظر مد نظر تروت اور حالات حاضرہ مد نظر تروت اور مظلومین ہند چل کے ظلم نش آزاد گھن خطر بیس تک مشکلات آسان یم گھن خطر کرو رابطے پروردگار عالم پانچ لٹ پڑھو بسم اللہ الرحمن الرحیم امن یجیب المضطر اذا دعاه ویکشف السوء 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 الہی و سیدی و مولای و ربی اسلک بحق فاطمہ و ابیہا و بعلیہا و بنیہا و سر المستودعی فیہا اسلک ان صلی علی محمد و آل محمد پروردگار قسم جی پنی عزت و جلال و جمال و خدائی ایسی از عید ولایت اس پر تبریک و تہنیت آمد عرض کرنے جناب محمد رسول اللہ صلی اللہ علیہ
وآلہ وسلم استجراب امیر المومنین اس پروردگار آئی از خاص بندن ایدیان عطا کرک تیمز کے جیسے بڑ نصیب عطا پروردگار بس از شاش ایدیان ضرورت سون دل کر منور بنوری ایمان سون دل کر منور بنوری ولایت خدا بندہ معرفت ولایت کر ایسے عطا معرفت امامت کر ایسے عطا پروردگار بجائے محمد والے محمد روحانی امراض مبتلا خدا بندہ سان روحانی امراض کر پنے دوا خانہ دوا عطا خدا بندہ واریا چھ بیماری مول التماس دعا چکرمت بہرحال بگیا ہسپتال من سے یاد راست نبر کے بیمار خدا بندہ قسم چھ جناب امیر المومن علیہ الصلاۃ والسلام سن سار نکر پروردگار صحت کامل عطا یس بیمار تہ یتھ مذہب سے تعلق آس تھوان خدایا از کر تس بیمار شفائی کلی عطا خدا بندہ بجائے محمد والن التماس دعا کرمت اور ان بیمار میں مد نظر سے خدا یا قسم سی پنہ عظمت تمن سارے بیمار نے از امیر المومنین سے شفاعت تمن کرتے صحت کامل عطا تمن کر شفائی کلی عطا پروردگار اے مظلومین سے تم کر از چنگ ظلم آزاد یس تہ مظلوم آس یتھ مذہب سے تعلق تھوان آس خدا بندہ سری مظلومین کر از چنگ ظلم آزاد خدا بندہ ظالمین ہند ظلم ات کر کوتا پروردگار بجائے محمد والمن پرچم اسلام اس کر بلندی عطا یم دشمنان اسلام اسلام اس خلاف سازش کران خدا بندہ اگر قابل ہدایت کر ہدایت نصیب اگر نہ قابل ہدایت رشتہ اسلام تو مسلمان محفوظ خدا بندہ مسلمان کر اتحاد و اتفاق عطا پروردگار یم زن مدد کران اسلام از دامے درمے سکھنے قدمے تیمن سید تو مشکور خدا بندہ علماء اعلی مراجع کرام خاص طور حضرت آیت اللہ خامنہ یہ رہبر معظم بے حضرت آیت اللہ سیستانی ہم تو معید و منصور یوں دشمن کرن مخزول من کو خدا بندہ سون دعا کر مستجاب خدا بندہ بس سون دعا چیو ہے پروردگارا آز کرتا اسے بہترین ایدیان عطا یتمس چون رضا اسے سوئی ایدیان کر اسے عطا سون دعا کر مستجاب جنی سادات مومن مومنات آزاد امتاج نبیلی سنیا بابا اجداد اسلام استاد مین استاد توہن من ارواح حسان ارواح منتظم ارواح خدا بندہ تہنس قبر کر پرنور جہن روح کر مسرور بحق اللہم صل علی محمد تازی زانے گرام بے خلا کے کائنات پروردگار عالم سن لچبود حمد و سنا تو شکر بے یمن منتظمین ہن بہرحال تشکر کہ یہ موزن اسی ونکس یہ موقع عنایت کر کہ یہ گرس مجھے امام حسین گھر سے ات مز بنائی کس مہمان امام حسین علیہ السلام وسلام سے مگر اس توجہ کرن یت کت کنت عزیزان گرام ماشاء اللہ اس عید الفطر تہ مناوان اس عید قربان تہ مناوان عید الفطر ان شکران چسان ماہ مبارک رمضان پتہ اور عید قربان منو تو رات ات مز کرو تھی کوشش اس خدائس قریب گھنے مگر آز کچا بڑ عید سے بہرحال یہ کس آز اس پہ مان کان آز یت مز خلا کے کائنات پروردگار عالم ونان وس کچا بڑ عید سے کچا خوشی پہ امس مسلمانس منا کی پروردگار عالم امس تر نعمت عطا کران بیس اک ضمانت عطا کران ارشاد صدان آل یوم آز ای کرو تلاش مسلمانس پہ آز تلاش کرو کیا اگر نہ مسلمان یہ آج تلاش کرے امیک مطلب گو مسلمان چھ دین سے محبت کہین آز ونا قرآن ونا آل یوم آز یئس الذین کفروا من دینکم یم کافر یم تہند دشمن یم یہودی یم عیسائی یم دشمن خدا یم دشمن محمد یم دشمن رسالت یم گئی مایوس ون نہ ہکن نہ تہ کہیں تو نقصان واتن بڑے کوشش اس کران بڑے پلان اس کران بڑے سوچ سے اس کران یم بات تاؤں مسلمانوں تہ کہیں نقصان یم گئی مایوس فلا تخشوہم یلی ماں کوچو ماں کوچو ماں یہودیس ماں کوچو غیر مسلمس میں کوچو یم تہ تہندس دینس خلاف پروپگنڈا کران یمن میں کوچو کیازی یمن میں کوچو یم گئی مایوس وق شو نی مگر مے کوچ جو یس پروردگار عالم ضمانت اس عطا کران دینس متعلق ام پتہ تر انعام عطا کران یت گھ تفصیلی بحث آسن ات پہ گھن مجالس آسن تم تر انعام آل یوم اکملت لکم دینکم
یا آز آز اے مسلمانہ مے ہا کور چون دین مکمل کامل کر امیک مطلب گو اگر انس مسلمانس یہ آز ات یی نم سن دین چھ ناقص کیاز آز آز کس آز چھ یا الیوم کس چھ یم تو سن دین کامل گو مگر خدا وند عالم دت انعام دین گو کامل یعنی امیک مطلب گو اوتام تو سن دین کامل کی و اتممت علیکم نعمتی راستہ بیا کنا انا مسلمانا آسا کر میں نعمت تمام توجہ کر جاؤ واریا مختصر قرارش مگر مطالب چھ پر عظیم آس کر میں نعمت کے تمام یعنی امیک مطلب گو آج تام آس نعمت تمام گمس کی وسطام نعمت چھس باقی اس ام پت ورا قرآن مجید بشارت دیوان مسلمانس ہے دین اسلام چھکا مانان رضیت و رضیت لکم الاسلام دینا آزا گوزو راضی آزا کور میں پسند ون دین اسلام چانی خاطر یعنی امیک مطلب گو کستام نعمت چھ یم سید پروردگار عالم سو اگر کشور ترجمہ کرو یعنی ونیک تام اس پروردگار عالم اطمینان کی کستام کمی اس مگر یہ سو کمی مکمل گئی پروردگار عالم دباب بو گوس ون راضی ون دین اسلام گو مکمل نعمت گئی تمام لہذا مسلمانس پہ آز ٹھانڈن کس آز بہر مسلمان کرنا اتر بحث میں چھ اتر ونکس بحث کروں کی مگر تاریخ اعتبار یوتامت وابستہ مکتب اہل بیت سمن اہل بیتن سمن اہل بیتن ہند خطر آئے تطہیر تمن اہل بیتن سہند خطر آئے مودت تمن اہل بیتن سمن سند خطر آئے کل کفا تمن اہل بیتن سہند خطر آئے ولایت تم سب منصوب لہذا اس پریشانی آج سان کی مفسرین کر بحث آج کس آز اس مگر یم زن وارث قرآن یم زن پیغمبرن قرآن تت پہ آپرو یت پہ زن پرند پنس بچس دان چھ آپراوان پیغمبرن دس اس ضمانت یمن پریزو یم ونو تمو ون یہ آج سنزو نو اور یور کی یہ آج کس آز یم دہ تہ یہ انعام تو یوتا انعام پروردگار عالم سہ ہسا اردہ ذل حج یو ملک بدی رت کائنات مز اردہم ذل حج اردہم ذل حج کتہ بڑ عظیم عید یم دہ زن دین تہ گو کامل توجہ کرجو یم دہ نعمت تمام گئی یم دہ پروردگار عالم دین اسلام نش راضی گو رضی تو بہ گوس راضی یعنی مطمئن بس خدا گو مطمئن ون چھ پریشانی کہین مگر ات مز پروردگار عالم ونان الیوم ازا یم گئی مایوس یم واتن تہی کہیں نقصان تیل کیا مسلمان پریشان اگر پروردگار عالم یہ وعد کر کہ الیوم یئس الذین کفروا یم تہ دین اسلام منکر یم تہ دین اسلام دشمن یم تہ دین اسلام خلاف سازش کران یم نہ واتن تہی کہیں نقصان بس مطمئن روزو مگر آج کیا مسلمان پریشان کیا افغانستان مز مسلمان پریشان کیا عربس مز مسلمان پریشان کیا افریقہ مز مسلمان پریشان کیا کشیر مز مسلمان پریشان اگر قرآن ضمانت روٹ کہ چنا واتن کھان نقصان ون چھ سہ مطمئن تیل کیا ون مسلمان مے ہت نقصان واتن مے یت نقصان واتن مے یت نقصان واتن نہ خلاق کائنات ون ہے ماخوس غیر مسلم نہ واتن سے نقصان فلا تخشو ہم وخشو مگر مے خوش کیا پروردگار سی واتن کھا نقصان نہ پروردگار عالم ونان اس مے نعمت عطا کرم یہ امہ نش دور عطا دور حاصل کر یہ کس نعمت یم سے دین تہ مکمل گو یم سے نعمت تمام گئی یہ کس نعمت کمہ سات آئی نعمت اور کتا سخت نعمت شنان یم سات سون پیغمبر صلوات پیغمبر محمد والے بہرحال وقت دیم نے اجازت علمی بحث کرنا سے چھ بہرحال علماء تے یہ چھ بہرحال مفکرین تے یہ چھ بہرحال دانشور تے اچھن کہن مگر اکو جملہ کر بہ عرض
ییٚمہِ ساتہٕ سون پیغمبر حج بحج آخر کیٛاہ وَنو حجت الوِدا کیٛاہ وَنو یہِ پیغمبر اوس سُے آخری حج سُے حج کوٚر پیغمبرن ییٚمہِ ساتہٕ پیغمبرن اعلان کوٚر مےٚ چھُ حجس گژھُن کُس روزِ ہا گرٕ یمنہٕ پٮ۪ٹھ آے دُنیا پٮ۪ٹھ آے ہورٕ آے سٲری آے مُسلمان مگر ییٚمہِ ساتہٕ مُسا پیغمبر صلی اللہ علیہ وسلم مناسِکہِ حج ادا کٔرِتھ واپس پھیوٗر ییٚلہِ واپس پھیوٗر عزیٖز زادِ گرامِ مدیٖنہِ مُنَوَرَس کُنَتھ تَتھ جایہِ ووت یَتھ ناو چھُ کھوٚم یہِ چھُس بَچَن ہِنٛدِ خٲطرٕ عرض کَران کیٛازِ یِمَن بَچَن گژھن ذہنَس منٛز روزُن تاریخی اعتبار تَتھ جایہِ چھِ وَنان کھوٚم ییٚلہِ کھوٚمَس منٛز ووت پَروَردِگارِ عالم سُنٛد حبیٖب اَتٮ۪ن اوس اَکھ کٲشرُے وَنو کھۄر یعنی اَکھ تالاب اَکھ اوس چِنانچہِ عربیَس منٛز چھُ کھۄرَس وَنان غدیٖر اَتٮ۪ن اوس غدیٖر غدیٖر مانے یَتھ منٛز آب چھُ جمع گژھان یَتھ منٛز آب چھُ روزان اَتھ کیٛازِ وَنان غدیٖر بہرحال یہِ چھُ اَکھ بحث اَکھ علمی چِنانچہِ اوٚتَن ییٚمہِ ساتہٕ سون پیغمبر ووت آیے مُبارکہ آیے وٕنہِ چھُ اَتھ قریٖب پیغمبر اَتھ قریٖب چھُ مگر پَکان چھُ آیے مُبارکہ آیے یۄس وٕنۍ جِنابہِ نوٗرِ نظر لَکھتہِ جِگر میٛٲنۍ شاگِر بالا بہرحال میون عزیٖز جِنابہِ آغاہِ سُلطانہِ صٲبَن یُس آیے مُبارکہ پوٚر بسم اللہ الرحمن الرحیم یا ایہا الرسول بلغ ما انزل الیک من ربک بس یوٚتام بتایہِ آیت اے رسول واتنو حظ ما انزل یہِ کیٛاہ سا تۄہہِ نازل چھُ آمُت کرنہٕ کٕہٕنٛدِ طرفہٕ مےٚ ربِک رَبہٕ سٕنٛدِ طرفہٕ رَبہٕ سٕنٛدِ طرفہٕ یہِ نازل چھُ آمُت کَرنہٕ سُہ واتناو پیغمبر صلی اللہ علیہ وسلم چھُ محسوٗس کَران خطرٕ پیغمبر چھُ محسوٗس کَران پریشٲنی پیغمبر چھُ محسوٗس کَران زحمت لِہاذا چھِنہٕ پیغمبر جبریٖل صلاح بہٕ ہٮ۪کہٕ نہٕ تٔمۍ واتنٲوِتھ کِہیٖنۍ جبریٖل چھُ واپَس گژھان چِنان ییٚمہِ ساتہٕ جبریٖل واپَس چھُ گژھان توجہ کٔرۍزیو بیٚیہِ چھُ اورٕ یِوان جبریٖل بیٚیہِ آیہِ آیتَس منٛز بیٛاکھ ٹُکرٕ ہٮ۪تھ یا ایہا الرسول بلغ ما انزل الیک من ربک وان لم تفعل فما بلغت رسالته اے رسول واتناو حظ اگر نہٕ واتناوکھ گویا تۄہہِ واتنو نہٕ کِہیٖنۍ یعنی دیٖنٕچ کٔر نہٕ تۄہہِ کٕہٕنۍ کٲم نٮ۪ماز نہٕ روزٕ نہٕ حاج نہٕ زکات نہٕ توحیٖد نہٕ رِسالت نہٕ کِہیٖنۍ تہِ واتنو نہٕ پیغمبر چھُ اَمہِ پَتہٕ احساس کَران تورَنشن ہُنٛد توجہ کٔرۍزیو کیٛاہ تام مسلہٕ چھُ بیٚیہِ گوٚو جبریٖل اَمہِ پَتہٕ کیٛاہ قدم پوٚک پیغمبر بیٚیہِ آیہِ آیت یا آیہِ رسولو بلغ اے رسول واتناو حظ ما انزل الیک من ربک یہِ کیٛاہ سا رَبہٕ سٕنٛدِ طرفہٕ نٲزِل چھُو آمُت کَرنہٕ وَإِن لَم تَفْعَلْ فَمَا بَلَّغْتَ رِسَالَتَهُ اوٚتامَتھ اوس آمُت وَاللّٰهُ يَعْصِمُكَ مِنَ النَّاسِ خۄدا حظ بٔچرایوٕ تۄہہِ لُکَن نِش اَمیُک مطلب گوٚو پیغمبر سُہ کُس تام حق واتناوُن یُس زَن لُکَن پٮ۪ٹھ بار گژھِ توجہ کٔرۍزیو اور سٲنۍ علماء بہرحال چھِ وَنان کہِ اَمہِ ساتہٕ کیٛاہ سا اوس پیغمبرَس واتناوُن أمِس ہَسا اوس کَرُن اعلانِ وِلایت چِنانچہِ بہرحال اَتھ کُن کَرٕ بہٕ اِشارٕ تۄہہِ تہِ آسہِ وٕنۍ محسوٗس کوٚرمُت سُلطانہِ صٲب اوس بولان دایسَس پٮ۪ٹھ بَچہِ ٲسۍ بولان دایسَس پٮ۪ٹھ مگر بہٕ گوس توکُن کینٛہہ بہٕ کھوٚتُس کَتھ پٮ۪ٹھ مٮ۪مبَرَس پٮ۪ٹھ کیٛازِ جیٚشنہِ غدیٖر چھُ پَرُن کیٛازِ ییٚمہِ ساتہٕ پیغمبرَس یہِ آیت آیہِ وۄنۍ آیہِ مُکمل آیت تہٕ پیغمبر صلی اللہ علیہ وسلم حالانکہِ صحراہَس منٛز چھُ مٲدانَس منٛز چھُ نہ چھُ اَتہِ مٮ۪مبَر نہ چھِ اَتہِ کُرسی نہ چھُ اَتہِ کانٛہہ چیٖز مگر پیغمبر نہٕ بَنٲیِو سُہ مٮ۪مبَر یا رسول اللہ صحرا چھُ کَتہِ بَناوو مٮ۪مبَر دوٚپمَے نہ نہ مٮ۪مبَر چھُ بَناوُن مٮ۪مبَر گژھِ آسُن اللہ اکبر ہَتَس کَمیُک بَناوو دوٚپُکھ بَنٲیِو سا اوٗنٛٹہٕ پالان اَمہِ لِہذا ذِکرِ غدیٖر ہَسا چھُ کَرُن پیغامِ غدیٖر چھُ واتناوُن بَنووُکھ کَمیُک مٮ۪مبَر اوٗنٛٹہٕ پالانَن ہُنٛد وۄنۍ گژھِ اَتھ صادرا تہِ آسٕنۍ پٮ۪ٹھٕ گژھِ آسٕنۍ کِنہٕ نہٕ اَتھ چھُ آسان بَلہٕ فرشہِ ہَنا یہِ کُس اَنہِ اللہ اکبر اللہ اکبر جِنابِ سلمان سٕنٛز پَتہٕ صادر آیہِ پیغمبرَس پَسنٛد دوٚپنَکھ یہِ ترٛٲیِو اَتھ پٮ۪ٹھٕ اَتے آو پانَے پیغمبر یعنی رسول آو مٮ۪مبَرَس پٮ۪ٹھ اللہ اکبر رسول مختار مٮ۪مبَرَس پٮ۪ٹھ آیہِ کَمہِ خٲطرٕ پیغامِ غدیٖر واتناونہٕ خٲطرٕ اَمیُک مطلب گوٚو پیغامِ غدیٖر واتناونَس گژھِ مٮ۪مبَرٕے آسُن تَوَے سون غلام رسولَن تہِ مٮ۪مبَرٕے بہٕ چھُس نہٕ کُرسی پٮ۪ٹھ پَران جیٚشنہِ غدیٖر ہرگِز پَرنہٕ بہٕ پَرٕ مٮ۪مبَرَس پٮ۪ٹھ لِہذا مٮ۪مبَرَس پٮ۪ٹھ آو پیغمبر وۄنۍ کیٛاہ سا کوٚر پیغمبرَن توجہ کٔرۍزیو
تو چھ بہتر زانا بہرحال تفصیل چھ پڑھنا اک عظیم جملہ تہ عرض کرن پیغام غدیر حقیقت غدیر چھ عرض کرن چنانچہ سات پیغمبر اور ممبر اس پر خطبہ کرن شروع مگر ات اکس پائس پر تھون جناب مولائے کائنات آج عجیب ممبر پیغمبر اس ہمیشہ خطبہ دیوان کن زون آسان ممبر اس پر لہٰذا کہ لوک شنگان تہ شنگان نا مگر لک وچان آج عجیب مسئلہ کیا تھا آج تک کن زون ممبر اس پر کہیں آج بیٹی کیا تھا کیا تام دلیل وی کیا دلیل اللہ اکبر پیغمبر خطبہ سہ خطبہ گھس پہ حالانکہ سی نا اکس مجلس مجھ پہ کی مگر اشارے ہوت خطبہ پور پیغمبر اتے فرمو الست اولا بکم کیا بس نا تہد مولا کیا مچھنا ولایت قالو بلا ساری ون اہنس تہو ولایت توجہ کرو تہو ولایت پیغمبر گڈ پن اقرار ہاں مچھا ولایت مسا مولا آنس تہو مولا تہو ولایت یا رسول اللہ تیو اقرار ہاں یمن کیا تہے قرآن ونان تہو ولایت توجہ کرزیو زیادہ گرامی مے کر علم آگ جملہ قرآن کیا ونان ان نبی اولا بالمؤمنین من انفسهم پیغمبر چھو اولا پیغمبر چھو مولا کس ونان قرآن توجہ کران کن نا مگر پیغمبر کس پرسا بسا مولا کن کیا یا رسول اللہ تہ قرآن چھو ونان پیغمبر ون قرآن چھو ونان چھے ولایت مومنن پہ سکھ مولا مگر کہن مومن ون چھس بہ یمن پرسان بسا مولا یعنی بس یمن پرسان تہ چھوا مومن کن سہ مسئلہ تہ کور نا توجہ یعنی پیغمبر نا بس پیغمبر قرآن ونان تہو مولا مگر لکن کیا پرسان الست اولا کیا بس نا مولا بس اولا قالو بلا یت یہ ون دست مبارکن پہ تل علی فرمون مان کن تو مولا فہاز علی مولا سلامات بر برما بیاکھ صلوات پڑھ بر محمد والا صلی اللہ الحمد للہ واریا بزرگ پہ مو دان عزت پوچھ اس مگر تم ہم آمت اگر نو کت آر نو بیان آن محنت آن محنت گھس نائع گھن بات کم آتا اگر پیغمبر فرمو یہ اعلان کور من قد مولا فہاز علی یعنی ون پیغمبر کور اعلان ولایت کم سن ولایت اعلان جناب علی سند اگر جناب علی سند ولایت خاطر صرف علی ابن ابی طالب علیہ الصلات والسلام سے اعلان ولایت خاطر یوت اہتمام اس کیا ام برون اس نا پیغمبر کورمت اعلان ولایت اگر ام سات اعلان ولایت آو کرنے پیغمبر فرمو الیوم پیغمبر فرمو من کن مولا فہاز علی اور کیا آیا آیت الیوم یئس الذین کفروا من دینکم آج کے مایوس کافر تہد دین نش یہ واتن تھی کہیں نقصان کہیں نقصان اگر اعلان ولایت ست مایوس گئی پیغمبر کورنا ام برو اعلان ولایت کیا یم سات دعوت زلیشیرہ پیغمبر دعوت دت مسلمان انہیں او بنی عبد المطلب تم سات ون نا اعلان ولایت کرون نا فرون فرمون نا اس میں ات مد مدد کر سو مون وزیر سو مون جانشین اچھا اگر تمہ سات فرمون کیا جنگ تبوکس مز فرمون نا یل جنگ تبوکس اس پیغمبر گسان تم سات فرمون نا یا علی چچے سوئن نسبت مے سوت اس ہارونس موسا سوت نسبت مگر مگر چھکن پیغمبر کی اعلان ولایت کرنا کنے نا اعلان وسایت کرنا کن نا شاید یہ جوان سے متوجہ اعلان وزارت کرنا کن نا اچھا ام پتہ جس من الحمد للہ آئے مبارکہ پر بہر الحمد للہ شاید یہ کیا بھیجو جلسس مت یہ کہ مولا کائنات علیہ السلام دست مبارک مز وش دس تمہ سات آئے نا آئے ولایت
انما وليكم الله ورسوله والذين امنوا الذين يقيمون الصلاه ويؤتون الزكاه وهم راكعون تهن مولا چ خدا تهن مولا چ رسول خدا تهن مولا چ سو یس نماز قائم چ کران تا حالت رکوس مس زکات تے ان سات کہا نہ اعلان ولایت کرن ان سات کیا اس گنے کہ فرمایوس ان سات کیا اس گنے کہ فرمایوس ہم سات کیا اس گنے کہ فرمایوس اگر صرف اعلان ولایت آسی ہے علی سن تلگ اس امیر ساتھ کوئی پھر مایوس گسے توجہ کر جاؤ تلگ اس امیر ساتھ مایوس گسے نا عزیز زان گرامی اصل چھو مسئلہ یہ کہ غدیر کے امیر ساتھ خطب پرو سو خطب یس پان خطب شدید مجناب پیغمبر اکی تری تو یہ فکر عزیز زان گرامی کوتا مشکل ہو اس کیا جو اس پیغمبر تھارا کیاز کو پیغمبر سٹریلر کیاز آئے مبارکہ کفرن ہند خطر کیا اس منافقن ہند خطر کیا اس میں کرزا متوجہ کیاز گدیر کیا اس اکثر آتا پری بر محمد و آلہ نہ بلند آواز سوجو صلوات بر محمد و آلہ محمد عزیزان گرامی نہ اوس غدیر وزارت علیک اعلان نہ اوس غدیر وسایت علیک اعلان کہ علی شمیون وسیر علی شمیون وزیر علی شمیون جانشین کیا عزیزان گرامی توجہ کر جاؤ جانشین پیغمبر اگر اس ونو اس دنیا مز وچان اگر کان ڈپارٹمنٹ بند گسے تات چھ آسان پتہ نائب کہیں مثال کر عرض بچن بریو صلواتا مثلا بکر عرض تک مطلب اخ کالج یہ کالج چلان کم کر پرنا اور ات مسلو پرنسپلس گھن سفرس حجس گوس پیس گھن زیارت پیس یا کنہ کا پہ ترین رتن گو چھٹی پہ اتن کس چلائے کم وائس پرنسپل تو وائس ونو ام سی جانشین ونا ام سی جی نائب ونا میں کن متوجہ ام سات چلائی کم کیا کالج چلان چھنا کالج چلان لہذا ضرورت ات گھ وائس آسن ات پہ ملک وائس پرنسپل پریزیڈنٹ مگر اگر کان کالج بند گو درواز کور حس بند کی لوگ آو حس کلو کالج گو بند اچھا ون وائس پرنسپل ضرورت کیاز کالج گو بند کم رکے تو عزیزان گرامی توے مولا علی علیہ السلام سے اعلانی ولایت آو کرنے لا نبی آبادی میں پر جنگل نبی یعنی ایشو عقید سرور کائنات چھ خاتم النبیین متوجہ چھوس خاتم النبیین یعنی مطلب کیا گو نبوت خاتم خاتم المرسلین سون پیغمبر چھو خاتم مطلب کیا گو رسالت سے خاتم یلی نبوت سے خاتم رسالت سے خاتم تو جانشین کا یوک کیا بیا جوان جنا واتا ہے میرے ڈاکٹر وہ اس کا ضرورت وہ اس کو تکن ضرورت یہ تن زن کم کم چلانا ہے یہ تن کم چلانا ہے توجہ کر جو عزیزان گرامی غدیر چھو سمجھن حقیقت ہے غدیر چھو سمجھن اگر قرآن نے وعدہ کر کہ کافر گسن مایوس کیا گئی نا مایوس مسلمان کیا پریشان تو عزیزان گرامی میں اس عرض کران نبوت جانشین کہیں نا رسالت جانشین کہیں نا مانن پی پیغمبر سے بے کا منصب سو منصب یا جانشینی ضرورت سو منصب کو سو پیغمبر سو کس منصب جو ولایت ہونا میں ان مولا چاہ یعنی ایک منصب سے ونا منصب امامت السلام عطا پر دور محمد و آل محمد تو پیغمبر شو منصب منصب امام جس نبوت کو تھوچ یس رسالت کو تھوچ یس ولایت پیغمبر سنا کیا علیہ السلام
کیا بچوس دار مولانا بچوس دار صاحب امامت میں چاہتا ہوں اصل امام سے رسول خدا بس ام ساتھ آت جا یہ پیغمبر ووت پیغمبر اس آو ون میانے حبیب چشی یہ میں دنیا لیا رہا نبوت گئی ختم رسالت گئی ختم مگر ونچ انتظام امامت کرو سو امامت کس امامت یس امامت صرف ترہن ورین نہ ژتجیہن ورین نہ کی بلکہ سو امامت جو صبح قیامت تام باقی روز پڑھن سال شخص گدیر پڑھنا توجہ کرجو سے زیادہ گرامی سو امامت یس امامت جناب ابراہیم ونو ومن ذریتی پروردگارا میں یہ امامت گھ روز میس ذریتس مز کیا امامت سے صبح قیامت تام باقی کیا امی اعتبار نبوت گئی خدا صبس نش خبر رکھیں رسالت گئی واتن تم آ واتن مگر امامت کیا وجعلناهم ائمتا یهدون بامرنا امامت چھ ہدایت یو تامت مسلمان یہ پران روز اہدنا صراط تو تامت چھ امس ہدایت ضرورت ہدایت ہیکن بہی کہیں کر ہدایت کران امامت توے یم سات کافر اس پراران کافر اس مشان ارا رسول خدا گسی یم دنیا علی گسی یم دنیا مطلب گسی ختم پتہ یوتا ہیکو تیوتا واتنا وہ نقصان توجہ کر جاؤ یوتا ہیکو تیوتا واتنا وہ نقصان مگر یم سات پیغمبر خطبہ غدیر پور پڑھا بہ خطبہ غدیر وقت چمن اللہ اکبر کیا فرماوان ایوہ الناس اے لکو ونا چھ میون آخری کلام ون روزو نب تہی درمیان کی مگر ممکن چھن تو یو سوری تو میس اتس پہ کرو بیعت اکہ یہ اتھ لگے وقت لہذا بچوس تہی بیعت ہوان بچوس تہی بیعت ہوان کہند خطر خطبس مز بچوس تہی بیعت ہوان امر رب حکم خدائی سوچوس بیعت ہوان علی سند خطر بی تہند خطر یہ مین ذریت چھ مگر چھ سلم امیر المومنین تہند اول چھ حسن آخری چھ امام مہدی عجل اللہ تعالی فرجہ شریف چنانچہ یہ مثال پہ پیغمبر نے اعلان کر توے کر میں اٹھتا میں تو عرض کہ غدیر یہ چھنے جشن وسایت کے یہ چھنے جشن نیابت کے یہ جو جشن تسلسل تسلسل امام یہ پیغمبر نے اعلان کر میں پتہ علی علی اس پتہ حسن اس پتہ یعنی یہ تامت ون قیامت کی صبح اس تامت ہے چھو لفظ حتا تم کون القیامہ یہ تامت پہ قیامت سام ویٹیو تو تامت ہے چھو میانی طرف آخت امام پہی یہ مثال کہ کفر وچ ایسے اس دپان کی صرف پیغمبر ہی پیغمبر نیر اسی خوش گسی تی کرو علی نیر اسی خوش گسی تی کرو مگر ایم تو تیوت انتظام کریت یہ تامت قیامت ہی تو تامت تھون امامت حسار بنائیت یت مز ون دین محفوظ گو ون ہیکن کا کافر نقصان وات یعنی غدیر نظام امامت غدیر نظام ولایت یہ ہے راش عزیزان گرامی آج اگر مسلمان پریشان چھو ام چھ نظام امامت ترومت قرآن ونان یو تامت امامت سائی روزی یو تامت امامت چھتر روزی یو تامت امامت سج وابست روزا سواب نائن یہودی نقصان کیے سواب نائن عیسائی نقصان کیے مگر شرط کیا چھو نظام ولایت نظام امامت آج اگر انسان کھوچان چھو چھائن کیا اس کھوچان یہ ہے رازوس عزیزان گرامی نہ تو اعلان ولایت ہے گری گری پہلی پیغمبر نے کرو کہاں آسا برو کن مگر میدان گدی رسمس یوتھ اعلان ولایت علی نے اعلان ولایت ایم معصومین پر صلوات آبر محمد
شاید مے چھ یم برات عرض کرمت ایک تقریر اسمس یعنی یس پیغمبر فرماوان من کنت مولا فہذا علی یسن یسن با مولا جس تسن تسن مولا چھ علی اچھو مراد علی ابن ابی طالب اچھا علی ابن ابی طالب کے علی ابن حسین کے علی ابن موسیٰ کے علی ابن محمد النقی کے یم کے علی نہ اچھ سری علی فیضیت پر اچھ صدا محمد چھ یو ہے راز توجہ یم ساتھ جناب پیغمبرن اعلان ولایت کر کہاں ان مقابل اس پہ لیم ساتھ دعوت صلی اللہ شیر اسمت یم ساتھ پیغمبر اعلان ولایت کر علی سن یلی جنگ تبیو کا تبو کس گسان ہو ساں آن دے تلوار ہے متوجہ روز ہو اور یم ساتھ پیغمبر آئے ولایت پر کوئی آن دے تلوار ہے مگر یم ساتھ گدیر اسمت اعلان ہو مانو کل دو مولا یہ تو یہ اپنی کیا آسد کو ہوا اعلان بس آوک بدبختہ یہ مساسنا ہے حارس ابن عمان فیری بلکل تلوار ہے یا رسول اللہ تحیون لا الہ الا اللہ اسمون تحیون محمد رسول اللہ اسمون تحیون نماز پر اسمون تحیون حج پر اسمون تحیون زکاة دیو اسمون تحیون یہ کیسا ونو اسمون مگر یہ منت پانی طرف منتا ہے کہ خدا اسم طرف پیغمبر فرمون اسلام میں نا ون پانی طرف کی من میں ون سوری وما ینت کن الہوا ان هو الا وحی یوہا خدا سے حکم ہے اچھا آزی ون آزی اعلان کرو یا علی سنی ملائی ولایت کے اعلان پانی طرف کی نا خدا سے طرف رسدہ میں ون میں ما ینت کن الہوا ان هو الا وحی یوہا بنا جسو پانی کا قطع ونا یہاں ون میں تم سنی حکم ہے خدا سن حکم ہور ما یم سات ہور ولا اعلان ولایت کر مگر اتن گو امس احساس وین ہکو نہ دینس نقصان وات نہ کہیں یت او ساسد امس اشار اسم نومان فہری ونان دوبر اللہ میں کان ھذا ھو الحق پروردگارا اگر یہ حق شو اہلی آو مولا بنانی ولایت انہیں امامت کو نظام پیش کرنا وین شست بھائی احسان زند روزن کے آسمان کرتا جوت عذاب نازل تکی کرتن سے کوٹ ختم چنانچہ اتورا قرآن مجید سعال سائلون بے عذاب واقع ہے تو تمہوں نے عذاب کی عذاب کیا ہو تو تکو نہ دود اس میں دنیا نہ رود اس آخرت مگر یہ مساعت یہ آت عذاب اس میں مبتلا گو توجہ کر جو اليوم یئس الذین کفروا من دینکم یم ساتھ یہ عطب عذاب اس میں مبتلا گو جناب فاطمہ زہران کر نظر جناب علیس جناب امیر المومنین علی ابن ابی طالب صلی اللہ علیہ وسلم عرض کرن یو ابا الحسن اتا زن اے ابا الحسن کیا تو ہے چا خیال یو اس اور اکوئی نفر یو اس نا اکوئی نفر یہ فاطمہ زہرا سن نظر وچھان یہ فاطمہ زہرا سن نظر وچھان قدیرس دبرس علی یہ اوس نہ اکوئی نفر کیے یہ اوس اک جماعت اک تم اوس برون برون سوزمت اک نفر یعنی جناب زہرا ونان اکوئی اوس نہ کیے یم سری یم یہ پلان بنومت اوس اس کیا کرو پیغمبرس پتہ کت دینس آن گئی مایوس یم سات مایوس گئی کتیا مایوس یہ جماعت ننے تم سات یم سات زن پیغمبر اعلان ولایت کر جہاد میدان گدیر مزلوخ درائے پچھ ٹوک جی بنان ان اگر تقریر پت نیر نا زروزن ہو اور دورزن ہو اور پت کران کت ای کتو تقریر کرن اکان ہے بڑا اصلا کرن بہلتا وقت تو گست کر رہی شاہ آسان کنن اے نا رہنا ونی صحیح اے یہ تو گست تبصر شاہ آسان کنن گدیر اسمز گو یہ ہے تبصر یلی تبصر چلا تو جاس بنیم سے جب اس آز بنیم سے پیغمبر ان تروپن جاسوس جناب ابو ذر جلدی ان خبر کیا دلیل آچے یلی ابو ذر آت جماعت اس نشوت یا جناب زہرا اس وچان یلی آت نشوت وچنیم پانوے کت کران ہے وچایا ہے پریشنیا کرن ہے مولاہن ان بنائے اپر دران نول نول چھوڑے کانا ہم تو یلی گبر سنکوڑ بور بڑا آسان تم سنا زب یہ دراو اپر عربی سنا زب یہ زب دراو اپر ایتیشی سیم دپان ہیو تلا والا چی بنتا سوان مولا کیا ہے جی یہ من کیا ہو سمیت یا اگر یہ مولا دبت اگر امس مولا بنائے ہے اس کا رہو امس بیت کیا ہے جی شراب جماؤ یہ ماں مانی کی ہی نماز روا امام نہیں کی دوکھ جمع امام نہیں کی مگر امامت کے نظام اللہ اکبر اللہ اکبر کوتا مضبوط یوتا مضبوط اگر واقعی گدیر استاف کری مسلمان آج کر ثابت
ولایتک نظامن امامتک نظامن. آج کیا جی عرب پریشان، آج کیا جی افغانستان پریشان، آج کیا جی افریقہ پریشان، سوری پریشان اور پکان کا سپت پت سپر پاور سپت پت تیز نظر میں سپر پاور ٹیکنالوجی بول ارے ایٹم بم بول امریکہ ارے اسرائیل پت پت ہے پکاؤن اس خاطر متوجہ چھوائی نہیں مگر قرآن کیا ہو سک ونان حیا تلا کتر کے چھو حیا الیوم یئس الذین کفروا من دینکم متا رٹو آز اگر آز رٹو تو یمنا واتنا ہونا تو ہی کہیں نقصان شاید میون جوان چھو متوجہ گسان یعنی قرآن آلو کران سکر عزق صاف امریکہ واتنا ہی نقصان کہیں بیاک واتنا ہی نقصان کہیں برطانیہ واتنا ہی نقصان کہیں یہ جو ثابت کری یہ کہ نظام ولایتش علم سکا چنچے ایران اسمت یہ کنزن نظام ولایت نمائند حضرت آیت اللہ خامن ایچ نظام ولایت دنیا پیش کران بل صلوات بلند آواز و صلوات بر محمد خوش نصیب اے تیج میان کھت زیادہ ماشاء اللہ خبر تہ بوزان ٹی وی تہ بوزان پڑھان تے تھی وچو اللہ اکبر امریکہ کس کھوچان دنیا کھوچان امریکہ امریکہ کس کھوچان اے شاہ کھوچان ہے ایران چھ کھوچان نظام ولایت کھوچان نتا چھ ایران ایٹم بمک مسئلہ ہائیڈروجن بمب چھ مسئلہ مسئلہ کمی ولایت اللہ اکبر امامت اللہ اکبر ایسے تریا فکر یا نہ تری فکر غیر مسلم تران فکر اللہ اکبر مگر اس کو کیا غافل چھ اس شعور کہ بس ختم کر مگر آج جمع پر فضیلت کا صلوات بری بر محمد و آل محمد لہذا غدیر سے رکھ سانین جوانن چھو گدیر رٹن مگر گدیر رٹن گو نہیں یتی یود نارے حیدری لا یتی یود دکے نظام ولایت گھر اسمس نظام ولایت محل اسمس نظام ولایت نظام ولایت باقی انجائے نماز نظام شاہ ایسے میں جمعوں فی اک جملہ کر ہوا عرض پریشنی چی ہے نظام ولایت مطلب گیو یو ہے کہ سون اوتھون بہون سوری گساسن امامت کس سائز تحت امامت کے سائز سے تحت گساسن اور اتمن جو ساری خود بڑ اسلحہ اس اوس سوز جمعہ نماز جمعہ کیا جی اکبر سوز اس چونکس چلا صحابہ یہ چاہتے بیدار کریں یقین الحمدللہ تو پری مرسی کو سا مرسی جو پڑھنے خدا تعالی جی نے توفیق اسی تو ونان مرسی میں پڑھو پچ ونان ہے شیب صاحب نہ پڑھو مرسی ہوں مضمون یہ مضمون پروس تو آج توجہ کر جاؤ مگر آج سے چھ بیاکش ضروری چنانچہ تو اس بین خود زیادہ بہتر پتا ہندوستان اس وچ بڑ ریاست اتر پردیش اج چھ شیعہ وقت بوڑ حالانکہ باقی تھی چھ مگر کیا وجہ چھ یہ شیعہ وقت بوڑ آو استعمال کرنا ام کو جھوٹ آو استعمال کرنا ام چیئرمین سید سید آو استعمال کرنا کمی خطر اوتر وچھو تو توہین رسالت آو گو کہ نہیں توہین رسالت گو ذرا روز متوجہ کوئی روز متوجہ میں بنت ماج روز متوجہ گو اوتر توہین رسالت اور پتہ مسلمان رہا احتجاج کو کرن چھو مرن چھو مگر کیا انشاءاللہ محرمس روز موضوع یوز سیرت پیغمبر شاید کیازِ ضرورت چھِ عظمت پیغمبر گژھِ پرٮ۪س زانہٕ نمازِ نظام ولایت عرض کران متوجہ روزو تو عزیزان گرامی آرڈر درٛاو امہِ پتہٕ ییٚمہِ ساتہٕ یہِ گٔے یِم والیشن پریشٲنی گٔے امہِ پتہٕ درٛاو آرڈر خۄطبہِ جمعہس منٛز گژھِ نہٕ تِژھ کتھ یِنۍ کرنہٕ کینٛہہ ییٚمہِ سۭتۍ لُکن منٛز انتشار پٲدٕ گژھِ یعنی أسۍ ییٖژاہ ہٮ۪کو تیوٗتاہ کرو توہیٖنہِ رسالت مگر تُہۍ دِیٖزیو نہٕ جواب ہاں ہاں بالکل اگر کانٛہہ جواب دی تٔمِس چھُ گژھُن کوٚت یعنی مطلب تُل یہِ فِکرِ مطلب چھُ خۄطبہٕ پٔرۍزِ تی یہِ أسۍ وَنوے وۄنۍ یی خۄطبہٕ اورے اِمام جُمعہ سی خۄطبہٕ کورے ہاں وۄنۍ یی بس اَمہِ علاوٕ نہٕ اور مسجِدِ منٛز گژھن نمازَس پانٛژھ وقت پَرٕنۍ
تمہِ پتہٕ گژھِ نہٕ اَتہِ زِ جلسہ وَلسہ کَرُن، تَتہِ چھُ لفظ جلسہٕ، جلسہٕ گژھِ نہٕ کَران مسجد نٮ۪ماز خٲطرٕ. تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ زَن آز یہِ سازِش چھِ چَلان، آر یہِ سازِش چھِ برونٛہہ برونٛہہ پَکان، یِتھ پٲٹھۍ اَسہِ یی وَننہٕ پَگاہ اِمام بارَس منٛز یوٗتاہ چھُے وَدُن تیوٗتاہ ؤتھۍ زِ، ؤتھۍ زِ بے قص حُسین، ترٛیشوت مورُک حُسین، بَچھوت مورُک حُسین، قتل گاہَس منٛز چھُ حُسین، تُرٛواہ ؤری وٲتی وَنان وَن، مگر یہِ نہٕ یہِ وَنَکھ حُسینَن کیٛازِ دِژ شہادت. میٲنۍ جوان گٔے نہٕ مُتوجہ، ہے بہٕ حظ چھُس وۄنۍ بٕڑیومُت، ہے بہٕ نہ حظ چھُس نوٚو کیٚنٛہہ، وۄنۍ گوٚو تۄہہِ زَن مٔشروووَس، مےٚ حظ چھُ وٕنہِ تُہُنٛد احساس، مےٚ حظ چھُ پانٛدرَتَس سۭتۍ محبت، بہٕ چھُس دَپان پانٛدرُک جوان گوٚژھ نہٕ نۄقصانَس منٛز روزُن، لِہٰذا بہٕ چھُس پَنُن دَردِ دِل تۄہہِ وَنان، مُتوجہ چھُو، یعنی اَسہِ وٲتۍ 1300 ؤری وَنان أنٛدرٕ کَنے ترٛیش مَچھوت مورُک، یوٗتاہ پیٖرمَس مِسرٕ پھیر مِسرٕ، مگر یوٗتاہ یَژھا تیوٗتاہ تھٔرزِ مِسرٕ، مگر یِنہٕ یہِ وَنَکھ حُسین کیٛازِ آو شہیٖد، فَلسفہ کیٛاہ اوس تہِ ؤنۍ زِ نہٕ کیٚنٛہہ، اگر وَنَکھ زیو ژَپٲرۍ چھا، لِہٰذا یہِ چھِ سازِش اَکھ، تَوَے چھِ وٕنکٮ۪نَس سازِش، لُکھ تھٲیوُکھ مشغوٗل مگر مِمبر نِش کٔرۍوُکھ دوٗر، مِمبر گوٚو خۄطبہٕ، حالانٛکہِ خۄطبہٕ چھُ وٲجِب، چھِ حظ وٲجِب کِنہٕ نہٕ، ہفتَس منٛز کٔژِ لَٹہِ، اَکہِ لَٹہِ چھُ وٲجِب، اِذانوٗ دِلہِ صلات مِن یومِل جُمعہ، ییٚلہِ جُمعہ دۄہ عالم یی کَرنہٕ ضروٗر بَے، کایناتہٕ ترٛاو سورُے کاربار، یۄس ژور رَقت نٮ۪ماز چھے سۄ چھے پَنٕنۍ زٕے رَقت، زٕ رَقت کوٚت گٔے، خۄطبہٕ وٲجِب، خۄطبہٕ دیُن، خۄطبہٕ بوزُن وٲجِب، مرضی پَر، مگر تِم چھِنہٕ یِتھ پٲٹھۍ وٲجِب کیٚنٛہہ، مگر مرضی تہِ پَرہو، مگر اگر اَتھ سۭتۍ سۭتۍ وَنہو کیٛازِ آز آسان نہٕ اَسہِ کٕہٕنۍ پریشٲنی، کانٛہہ پریشٲنی آسہِ نہٕ، مثلاً ییٚتہِ اِمام بارَس منٛز پَگاہ اِنشاء اللہ بیٚیہِ دۄہ، ییٚمہِ ساتہٕ ذٲکِر وَتھِ اَتے پَرِ یہِ مِسرٕ، ییٚلہِ شُمرَن بُرکہِ مےٚ نیوٗ وَلُن اوسُم نہٕ کیٚنٛہہ تَمہِ وِزِ، ہے ذٲکِرا وَنہٕ سوٗرا مُلمو، یعنی کَرٕ بہٕ زاس، تَنہٕ پٮ۪ٹھ آسہِ 10-60 لَٹہِ گوٚنمُت مےٚ مِسرِ، مےٚ تہِ آسہِ پوٚرمُت یہِ، مگر زاس سَجوس نہٕ جِنابہِ زٲنبَن کیٛازِ وَجو سوٗر، یہِ نہٕ یہِ ؤنِو ہُہ ؤنِو، سوٗر ما وَلمو، یہِ ذٲکِر پَرنٲیزیون کَژِ لَٹہِ، ذٲکِرا بیٚیہِ وَن، ذٲکِرا بیٚیہِ وَن، سوٗرا مَلمو، مگر یہِ نہٕ غور کَرَکھ کیٛازِ مَجوٗن سوٗر تہٕ پَتہٕ کیٛازِ درٛایے بازارِ، کیٛازِ درٛایے، کیٛازِ مَلُن سوٗر، اگر آز اَتھ مِصرَس تشریح کَرِ عالِم، سانہِ گَرِکۍ مَسایل، معاشٕکۍ مَسایل گژھن بُڑٕ آسان، وٕنہِ چھُ کورِ آسان خاندَر کَرنَے، صرف چھُ آسان نِکاح پَرُن کوٚرمُت، طلاقُک کَتھ چھِ آسان آمٕژ، کیٛازِ أسۍ سَنے نہٕ اَتھ مِصرَس کِہیٖنۍ، کورِ مالٮ۪ن پریشٲنی، گوٚبرٕ مالٮ۪ن پریشٲنی، کیٛازِ أسۍ سَنے نہٕ اَتھ مِصرَس کِہیٖنۍ، کاش أسۍ سَنہو اَتھ مِصرَس، اگر جِنابِ زینب تھٔکوا بوزان بوزان، ہے مےٚ باسان اَدٕ تھٔکۍ تَتھ تہِ بہٕ ترٛاوو وا اَکھ سلامات بٔرِو بَنہِ، توجہ کٔر ژےٚ بَس آخری جُملہٕ، چِنانچہِ بہٕ اوسُس عرض کَران کیٛازِ درٛاے سوٗر مٔلِتھ جِنابِ زینب، یاد تھاو اوترٛاو توہیٖنہِ رِسالت کَرنہٕ، ژٕ یوٗتاہ یَژھکھ تیوٗتاہ وَن مِمبرَس پٮ۪ٹھ، وَن حُسین مورُکھ، ہُہ مورُکھ، یہِ مورُکھ، مگر یہِ ؤنۍ زِ نہٕ رسوٗلِ خۄدا کیٛاہ اوس وَنان، یہِ نہٕ تِژھ کَتھ وَنَکھ ییٚمہِ سۭتۍ زَن عوامَس منٛز کیٛاہ عظمت بے دٲری یی، ماشاء اللہ جُملہٕ جُملہٕ بے دٲری یی، مُتوجہ روزِ پانہٕ تہِ سورُے، مگر اگر ژٕ وٕچھکھ جِنابِ زینب ییٚمہِ ساتہٕ یزیٖدَس برونٛہہ کَنہِ یہِ سادٕ ٲس، اور سرے حُسین اوس برونٛہہ کَنہِ، سرے حُسین برونٛہہ کَنہِ، یزیٖدَن کیٛاہ ووٚن، لعبد بنو ہاشم بالملک فلا جاء خبر ولا وحی نزل، ہاس محمد کَتہِ اوس، رسالت کَتہِ ٲس، تَتہِ اوس توہیٖن رسالت کَران کُس، ییٚتہِ چھُ توہیٖن رسالت وٕنکٮ۪س یِوان کَرنہٕ، مگر سُہ رسالتٕچ عظمت، رسالتُک بقا کَمہِ سۭتۍ روٗد، زینب حُسین عظمتے پیغمبر عظمت، مگر ییٚلہِ جِنابِ زینب جِنابِ زینبن ووٚن، مگر اَسہِ چھُنہٕ دِوان وٕنکٮ۪س اِجازت کیٚنٛہہ، یِم تہِ وَنَکھ مگر وَنُن چھُ، میون عرض کَرنُک مطلب چھُ آز چھِ یہِ کوٗشِش گژھان کہِ أسۍ یہِ یَژھو تی گژھِ، مطلب آز چھُ اَکھ گوٚمُت واریاہَن جایَن،
مثلا یہ جمعہ نہیں تو امام جمعہ چاہ سا پرناوان جاگ امام بچار ہے اگر یہ کھڑ پہنچے نا ات اوقاف کمیٹی آو نہ پسند بے دوش آسان چھٹی تمس ہے یہ ونیا شراب کیا شک چوا امی ون میں امس تو پانس تگا وضو کر کھڑ پہنچ ودیا اوقاف کمیٹی یہ بالائی سے ولایت ولایت اس پڑی یہ اوقاف کمیٹی کیا اس آسان میں چھو نہ بہت جملے آو نہ دون ترین جوان پسند کرو سو چھٹی کیا امی آو ریش کیا شک آسان این خطب دموس اسی پہ چھ ترا پتہ کپر پتہ امس ثوٹمت یہ کیا یہ ونکس ضرورت تو بس ختم کروائیں زیادہ دن زحمت کی لہذا کوشش کرو کوشش کرو یہ محرم گھ آسن حسین مورک کیا حسین رو تریش ہوت کیا علی اصغر آو شہید کرنا یہ گھس آسن کیا یوسف محرم گھس کیا آسن این ذائقہ تین دن گنٹن پیو تم پہ پنہ جائیں حسین مورک مگر اخ خطیب گھ آ اخ ون وول گھن اخ مفکر گھن اخ مدبر گھن ونکس سازش گھان کہ خطب گھن دور گھن ممبر گھ دور گھن مگر یہ ممبر کوتا عظیم کوتا قیمتی بس ختم کرم صلوات بر محمد وال محمد وقت مکلو بہ سٹھا تہد شکر گزار مے اس نت اراد کورمت بہ پر دہن بجن تام وی بجے وم تیٹ دہ مگر یہ تہد شوق یہ تہد ذوق یہ تہد زن تہ عشق ولایت ون عشق ولایت نا لہذا عشق ولایت اکس جملس مز بہرس عرض ات مم تو نعمتی مے کر نعمت تمام یہ نعمت کس نعمت ہے یس عیس بڑ نعمت سے اللہ اکبر توائی ونا قرآن مجید ثم لتصلن یومئذ عن النعیم کر سو دو یاد یم دو نعمت متعلق سوال یہ نعمت متعلق یہ پرشن کیا یہ پرشن کس یہ پرشن یا زیا آل یوم نختم الافواہم یہ زیو سے ہمیشہ اپز ونان آج نہیں من پرسن کہیں آج یہ اخن پرسن آج یہ کھورن پرسن چھوٹا پڑا سورہ یاسین چھوٹا پڑا ہے تب سے پھر تو یہ آیت سارنی چھو یاد آل یوم نختم علا وقت کلمنا وتشہد بماغانو یک سوان کسب کیا اس کران ات کھور بس اتن تو کھورن سوال نہ ان السمع والبصر والفؤاد آج یہ اشن سوال کرنا آج یہ کن سوال کرنا آج یہ دل سوال کرنا کسن چیزن سوال کرنے پانچن چیزن دل سوال اچن سوال کن سوال اتن سوال کھرن سوال کات متعلق نعمت اس متعلق کیا مطلب سوال کیا یہ کرنے اچن یہ ون نعمت وشے تھا کنن چھا کنن کرن یہ ون نعمت بوزا تھا کنن دل سے ون نعمت سمجھا تھا کنن اتن یہ ون نعمت اس ات لاجا تھا کنن کھرن یہ ون نعمت اس ون یوائے چھو یہ ساری کھوٹ بڑ نعمتی ولایت یعنی ساتھ یہ آس واتناویں کیا انتظام کر سوانی پیغمبرن صدا دیتنیم پاک چھتی من پریو یم برو چھتی من کریو آلو دیت بک ولیو ولیو پیکیو تاکہ پگا یا خورن پرسن ایسے شا پیکی مت کلے ایسے نا پیکی مت اگر میں بڑ سلوات تھی مے چھ کان پریشانی کیا دیر گو نا واریا وقت رو نا واریا ویسے میون بیان اس بڑ بیان کی میون بیان اس جوان بیان لہذا سلوات تھی گھ آن جوان یور بہ معافی مگر وقت کھول میں زیادہ پہمت حالانکہ مجھے پانس بہ گزار وات مجھے بڑی مجبوری گھنا تو عزیزان گرامی تو کھور آئی پک کھورن یہ پرسن پچیوا کن کوک پچیو ام پتہ آئی سو نعمت پیغمبرن تج دست مبارکن پہ ممبرس پہ
یعنی مولا علی تُرن کت پہ دست مبارکن پہ ہو نا پگہ یہ وہ پرسن اچھو بچھو کن مچھو نا ایسے فرمو من کنت مولا فا من کنت مولا ارے پگہ یہ کنن پرسن بوزو کن بوزو نا فہازا علی مولا پگہ یہ دلن پرسن بے کا علی ما سمجھو تھن کس سمجھو تھن ام پت وہ پیغمبر ممبر پہ دپن ون تھوس دست مبارکس پہ ات کرو بیت علی سن دست مبارکن تاکہ پگہ یہ پرسن کت نعمت کس دست مبارکس پہ تھو ات تہوا بیت کرم کن اسو بیت کرم سلامات بہرحال مطالب رد واری مطالب ہک میں عرض کر میرے چھوڑ اخ موضوع تہذ خدمت مز نمن جوان ہوت نا آج کی نمن بچن حکم نا آج کی دیت ان شاء اللہ بے کن دہ قسمت ان شاء اللہ الہی بجاہ محمد و آل محمد خدایا قسم چی صاحب ولایت جناب محمد رسول اللہ صلی اللہ علیہ وسلم سن بی صاحب ولایت جناب علی سن بی ایب معصوم ہند خدا وندا سون دل کر منور بنوری ایمان خدا وندا ایمان کامل کر اس عطا خدا وندا سون دعا کر مستجاب پروردگارا سون دعا کر مستجاب بیمار کر شفائی کلی عطا مد نظر بیمار کے من کر شفائی کلی عطا ہسپتال مز بیرون رمائے ریاست بیمار کے من کر شفائی کلی عطا خدا وندا حاجت من حاجات تھا روا ہر زر کر قرض ادا کر لو توفیق عطا خدا یا اشی بوڑھ حاجت بس ام خود زیادہ منگوئی نہ آس کیں کیا دنیا مز گو ظلم زیادہ ستم زیادہ خدا وندا مسلم اعظم سون امام تہند ظہور کر تاجیر دنیا سر تہند ظہور عدل انصاف عطا خدا وندا سان ماجن بین کورن عزت ناموس تھا محفوظ مسلمان جان مال عزت آبرو ناموس تھا محفوظ مسلمان کر اتحاد و اتفاق عطا ہمن دشمنان اسلام مقابل خدا وندا مسلمان کر فکر محمدی عطا شعور محمدی کرک عطا لطف محمدی کرک عطا مسلمان کر سل برندی عطا پروردگار ایم دشمنان اسلام اگر قابل ہدایت کرک ہدایت نصیب اگر نہ قابل ہدایت تہند سازش کرنے نابود تہند پلان کرنے نابود سونے آیات جام راج کرام علماء عالم خاص طور رہبر معظم حضرت اللہ خامنئی حضرت سائی تھون معید و منصور دشمن کرن مخزول منقور خدا بندہ آج کرک عیدیان عطا پنن خاص بندن آج نا پتا کیا کیا بوگرا وقت آج نا پتا کتیا گناہ کار کر ہیک آزاد پروردگار بجوہ محمد والے محمد یہ پنن بندن آج عیدیان عطا کرک تمس کے جیسے بوڑ نصیب عطا گدیرک عیدیان کرتا اس عطا ولایتک عیدیان کرتا اس عطا سان آبا و اجداد اصلاب و سادیم دنیا درامل چھے خدا یا اگر سہو خطا سکتے منش کے جگ دار گزار آج کے جگ ساری زیارت امیر المومنین نصیب خدا بندہ بجوہ محمد والی منصور دعا کر مستجاب خدا یا بے اخ دعا چھم خاص طور تیمو کوری و دبیل تیمو سے دعا کرمز ینس کو چھونی کھلی چھے خدا یا بجوہ محمد والی محمد یمن تمنا یا اولاد تیمن کر اولاد عطا تیند گرت تیینس کو چھ کر امام حسین و ازادارت امیر المومنین شیعہ سید آباد خدا بندہ یم نوجوان بھی روزگار پر لیت بھی کار تے من کر با عزت روزگار عطا یم روزگار تے من کر ترقی عطا یم بچے بچی پران وزیز امتحان دیوان کمپٹیشن من بیان یم مقابل امتحان چھ خدا بندہ پرت سات کر تھس تھس کامیابی نصیب خدا بندہ سان بچت کر تھس تھس کامیابی نصیب سون دعا کر مستجاب نظر لطف امام زمانہ کر اس نصیب خدا بندہ بجوہ محمد والے محمد یم یور آمد چھی یا جلسس مز خدا بندہ یہون یور یون تھا تو مقبول یمن کرزی اجر جزیل عطا لیکن اللہم صلی علی محمد و آل محمد و آخر دعوانا الحمدللہ مومنین شما گزارش کردن نظر مولا یہ مولا قربت کے تیار سر نیجو شاسن قبول کر تو بیار پیری کے بیت میں پانی پانی جائے سار دیوائی انشاءاللہ اتری دعای آسل فروز اللہم اکول لبتی کا
حجت ابن الحسن صلواتك عليه وعلى ضعيف حافظ الصلاه وفي كل شفیعنی محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم خداوندہ یم حج بیت اللہ از گمت خداوندہ تہن سا حج کر قبول خداوندہ تہن سفر کر بے قطر تم وطن بنن گرن با صحت با سلامت خداوندہ یم حضار یم حاضرین یم اگر تمنا یم تی اسان سے تم خانے کا بھی زیارت کرن طواف کرن خداوندہ تمن کر سو سعادت جلدی نصیب خداوندہ حج بیت اللہ کر اس نصیب زیارت حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم تم سن روزج کر اس جلدی نصیب شفاعت محمد وآل محمد کر اس نصیب خداوندہ یم سن اموات اصلاف اس تم گزرے خداوندہ تم نی تک پانی جوار رحمت اسکن خداوندہ تہند روح کر تو ساکن دلال عالین قبر تہز تھو پر نور روح تہند تھز مسرور اس تیل فانی سرائے نک اس نیز باتو با ایمان سون مرن کر زی آسان سکرات الموت نش دیز نجات فشار قبر نش دیز نجات خداوندہ صاحب اولاد تھا اولاد صاحب بحال کور معلوم کر کور مشکلات آسان یمن اولاد اولاد صالح کر عطا خداوندہ یمن اولاد اولاد نرینا کر عطا خداوندہ شفاعت امام حسین کر زیس نصیب خداوندہ آئند وقت نہیں جیسی من دوان پر بے حصہ با صحت با سلامت خداوندہ یم پتیم وری پہ یت وری اس مزنی تک تم اوش پانیم گرم آسان خداوندہ تمن تہ اگر دنیا سن ساؤ خطا بہت تم ساری کر گری کے بر رحمت خداوندہ یمو یہ مجلس انعقاد کر کلمہ سخنے یمو یت مزن ہر کان یہ کور خداوندہ تیز سائے کر قبول خداوندہ تہند یہ سون یہ سمن کر تھز مشہور خداوندہ یم تمن مشکلات تم ساری مشکلات کر آسان خداوندہ خداوندہ بیچی انا شفی بیمار کربلا علیہ الصلوۃ والسلام یت مجلس من سے بیمار یت محلس من چہرے بن بیمار ہسپتالن من سے مریض خداوندہ پنی شفا خان شفا کر عطا پنی دوا خان دوا کر عطا سانے روحانی جسمانی داجن کر تو پن دوا از برائے جمی مومنین مومنات اموات حاضرین بالخصوص یمو یت نظر نیاز تہندین امواتن سوزو اخ سور بارکت الفاتحہ بسم اللہ الرحمن الرحیم